اکثر تہٕ بیشتر چھِ أسۍ وٕچھان، سٲنۍ جوان چھِ سبز شال اکھ استعمال کران۔ آیا یہِ سبز شال لاگُن چھا سٲنِس جوانس خٲطرٕ اشکال تھاوان؟ اتنسن چھِ اَسہِ گۄڈٕ مُشخص کرُن کہِ علامت کیٛاہ کیٛاہ چھِ سیدٕ سٕنٛز۔ اگر أسۍ ایرانٕچ تہٕ عراقٕچ کتھ نِمو، اتنسن چھِ یا چھُ کرٛہُن عمامہٕ، نتہٕ چھِ سبز عمامہٕ، نتہٕ چھِ یہِ سبز شال، ییٚمہِ سۭتۍ پرزناونہٕ چھِ یِوان ایرانس یا عراقس منٛز کہِ فلٲنۍ شخص چھُ سید۔ وۄنۍ اگر أسۍ پننٮ۪ن شہرن پٮ۪ٹھ نظر ترٛاوو، اتنسن چھِ اَسہِ پانس وۄنۍ مُشخص کرُن کہِ سٲنِس شہرس منٛز تہِ چھا یہِ گرٛیٖن چفی علامت سید آسنٕچ کِنہٕ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ روٗد ییٚتنَسن سوال کہِ سٲنۍ مراجع کرامن ہٕنٛز نظریہ کیٛاہ چھُ اتھ مُتعلِق، یتھ منٛز تقریباً تمام مراجع کرام یتھ کتھِ سۭتۍ مُتفق چھِ کہِ اگر اکھ شخص امہِ موٗجوٗبن یہِ شال لاگہِ کہِ بہٕ گژھٕ سید نظرِ یُن، اگر اکھ شخص امہِ موٗجوٗبن یہِ شال لاگہِ کہِ بیٛاکھ یُتھُے أمِس وٕچھِ سُہ گژھِ أمِس وَنُن یہِ چھُ سید، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ ممنوع لاگُن، أمِس چھُنہٕ اتھ استفادٕ کرنس اجازت کِہیٖنۍ تہِ نہٕ۔ یا تِتھِس شہرس منٛز، یتھ شہرس منٛز یہِ گرٛیٖن چفی لاگٕنۍ سیدس خٲطرٕ مخصوٗص آسہِ، یتھ شہرس منٛز سید پرزناونہٕ آسہِ یِوان امہِ گرٛیٖن چفی سۭتۍ، اتھ شہرس منٛز تہِ چھنہٕ غیر سیدس خٲطرٕ یہِ جٲیز لاگٕنۍ کِہیٖنۍ تہِ نہٕ، نتہٕ چھُنہٕ اتھ اشکال لاگنس کِہیٖنۍ تہِ نہٕ۔